دانَس پٮ۪ٹھ ییٚلہِ رَنُن گژھِ، پَتہٕ گژھِ اَتھ دانَس کٔنٛڈۍ پھَش تہِ یُن کرنہٕ۔ دامبرِکٮ۪ن یاجَن چھُ واریاہ زیادٕ مَزٕ لَگان، تُہۍ تہِ کٔرۍزیو کوٗشِش، بَنٲوزیو دانَس پٮ۪ٹھ۔ یَپٲرۍ کِنۍ نیوٗ مےٚ توٚملہٕ اوٹ، اَتھ منٛز ترٛاوٕ بہٕ یہِ سورُے ڈرٛاے فرٛوٗٹ، یِم چھِ مےٚ تھٲومٕتۍ ڈوٗنۍ پھٕٹرٲیِتھ، بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز کھوٗپرٕ، کھَنٛجہِ کھوٗپرٕ، یہِ چھُ مےٚ تھوٚمُت نِکرٲیِتھ۔ یِم ڈوٗنۍ چھِ سٲری خراب، تُہۍ وٕچھِو یِمَن منٛز کیٛاہ چھُ نیران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ سردی ہُنٛد موسم چھُ، آز دوٚپُکھ گَرِکیو، آز بَناو ژٕ یاج۔ تَمہِ خٲطرٕ کیٛاہ کیٛاہ کَرٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ یہِ اوس گرم آب یَتھ منٛز مےٚ نیوٗمُت، اَتھ منٛز ترٛوو مےٚ کھنٛڈٕ بَوَل اَکھ۔ یہِ پِگلہِ ییٖتِس کالَس، اَتھ تھوٚو مےٚ ٹھانٛڈ پٮ۪ٹھ، یہِ تھاوو سایڈَس کُن۔ یَپٲرۍ کِنۍ چھُ مےٚ کھوٗپرٕ پیٛالہٕ اَکھ اوٚنمُت، اَتھ کَرو زٕ حِصہٕ، یُس ہَنا لَگہِ مےٚ، سُہ ہَنا ترٛاوٕ بہٕ اَتھ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ کینٛہہ ڈوٗنۍ سۭتۍ۔ ڈوٗنۍ چھِنہٕ مےٚ باسان یِہُس اَصٕل ٹھیٖک کِہیٖنۍ، یِم چھِ خراب، اَکھ سایڈ چھِ نیران ٹھیٖک، اَکھ سایڈ چھِ نیران خراب۔ سُہ وٕچھو برٛونٛہہ کُنَس، ییٚلہِ بہٕ یِم ڈوٗنۍ پھٕٹراو، یِمَن منٛز کیٛاہ کیٛاہ نیرِ۔ فی الحال کَرٕ بہٕ یَتھ کھوٗپرَس نِکۍ نِکۍ پیٖس، ترٛاوٕ یَتھ پِرچَس منٛز۔ کوٗتاہ کھوٗپرٕ آسہِ مےٚ ضوٚرَتھ، سُہ نِمہٕ بہٕ۔ گَرِکیو دوٚپُکھ آز، آز چھِ ٹھنٛڈی، آز بَناو ژٕ یاج۔ پَتہٕ چھِ لَگان نُن چاے سۭتۍ یِمَن یاجَن واریاہ مَزٕ۔ وۄنۍ تھوٚو مےٚ کھوٗپرٕ تہِ نِکرٲیِتھ سایڈَس کُن۔ وۄنۍ کیٛاہ چھِ وَنان، اَتھ پھٕٹراوو ڈوٗنۍ، وٕچھِ یِمَن منٛز کیٛاہ کیٛاہ نیران، صاف چھا خراب چھا۔ یِم چھِ أڑۍ ڈوٗنۍ خراب، أڑۍ چھِ صاف۔ سُہ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ، اَمہِ منٛز کۭتیٛاہ صاف نیران تہٕ خراب کۭتیٛاہ نیران۔ یاجَن ترٛوو مےٚ آز کھنٛڈ، نوٗنہٕ سۭتۍ چھُنہٕ تیوٗتاہ ٹیسٹ گژھان یِمَن کینٛہہ، کھنٛڈٕ سۭتۍ چھُ واریاہ اَصٕل ٹیسٹ گژھان۔ ییٚلہِ تُہۍ یِم یاجہِ گَرِ بَنٲیِو، پَتہٕ لَگیو تۄہہِ پانَے پَتہ کھنٛڈَس پٮ۪ٹھ چھا اَصٕل گژھان کِنہٕ نوٗنَس پٮ۪ٹھ چھِ اَصٕل گژھان۔ مےٚ بَنایو اَکہِ دۄیہِ لَٹہِ کھنٛڈَس پٮ۪ٹھ تہِ تہٕ نوٗنَس پٮ۪ٹھ تہِ، پَتہٕ ووٚنُکھ گَرِکیو، دوٚپُکھ، "نہ، ژٕ کَر کوٗشِش کھنٛڈسٕے پٮ۪ٹھ بَناوُن، کھنٛڈَس پٮ۪ٹھ چھِ اَصٕل بَنان۔" یَپٲرۍ کِنۍ پھٕٹرٲے مےٚ یِم سٲری ڈوٗنۍ، تُہۍ وٕچھِو یِمَن منٛز کیٛاہ چھُ نیران۔ سٲنِس سایڈَس پیوٚو نہٕ ٹایمَس پٮ۪ٹھ روٗد کینٛہہ، تَمہِ موٗجوٗب چھِ یِم ڈوٗنۍ خراب۔ یِمَن چھُ اَکھ سایڈ اَصٕل، اَکھ سایڈ خراب۔ یہِ آسیو تۄہہِ تہِ باسان کیٛاہ کیٛاہ چھُ یِمَن منٛز نیران۔ وۄنۍ کَڑوکھ صاف صاف۔ وۄنۍ تھٲے مےٚ صاف صاف گوجہِ اوکُن پِرچَس منٛز، یِم یِمَن یاجَن منٛز یوٗز کَرو۔ یِم باقی گوجہِ، تِم چھِ یَپٲرۍ کِنۍ خراب، یِم کَجہِ مےٚ اَتھ الگ، یِم تھاوو سایڈَس کُن۔ تُہۍ وٕچھِو، نٮ۪صفہٕ نٮ۪صفہٕ چھُ فرق، نٮ۪صفہٕ درٛاے خراب، نٮ۪صفہٕ درٛاے صاف۔ وۄنۍ چھُ مےٚ یَپٲرۍ کِنۍ یہِ توٚملہٕ اوٹ نیوٗمُت۔ وۄنۍ تُہۍ مٲدٕ اوٹ نِیِو، دٔپِو، یہِ مٲدٕ ٲٹِس تہِ بَنان یاجہِ؟ نہ، یہِ چھُ بَنان توٚملہٕ ٲٹِس۔ یِم گوجہِ ترٛاوٕ بہٕ سارے أتھۍ منٛز، کیٛازِ ڈرٛاے فرٛوٗٹ گژھِ تھوڑا زیادَے پَہنَس آسُن۔ اگر تۄہہِ نِش بیٚیہِ تہِ کانٛہہ ڈرٛاے فرٛوٗٹ ایٚولیبٕل آسہِ، تُہۍ ہیٚکِو سُہ تہِ یوٗز کٔرِتھ، مگر مےٚ ترٛٲے اَتھ یِمَے زٕ قٕسٕم۔ کھوٗپرٕ سۭتۍ چھِ واریاہ ٹیسٹ گژھان، بیٚیہِ چھِ اَصٕل مُشُک تہِ یِوان اَمہِ سۭتۍ، اسی لیے کوٚر مےٚ کھوٗپرٕ تہٕ بیٚیہِ کٔرۍ مےٚ اَتھ منٛز ڈوٗنۍ یوٗز۔ وۄنۍ چھِ یہِ اَصٕل پٲٹھۍ جُراوُن، ڈرٛاے فرٛوٗٹ گژھِ سٲرسٕے یُن جُراونہٕ۔ پَتہٕ وٕچھِو تُہۍ یاجَن کوٗتاہ مَزٕ چھُ لَگان۔ بیٚیہِ گژھن یِم اَصٕل کرٛسپی گژھٕنۍ، زیادٕ گژھن یِم نرم روزٕنۍ کینٛہہ، تیٚلہِ چھِنہٕ یِمَن مَزٕ لَگان کینٛہہ۔ بیٚیہِ چھِ دامبرِس پٮ۪ٹھ یاجہِ ییٚلہِ فرٛاے چھِ یِوان کَرنہٕ، سُہ چھُ واریاہ اَصٕل گژھان۔ بہٕ زالہٕ دانَے، دانَسٕے پٮ۪ٹھ بَناوٕ بہٕ یِم یاجہِ تہِ، کیٛازِ دانچہِ یاجہِ چھِ سانٮ۪ن گَرِکٮ۪ن واریاہ پَسنٛد، تِمَن چھُ واریاہ ٹیسٹ گژھان۔ یَپٲرۍ کِنۍ اوس مےٚ کھنٛڈ ترٛوومُت یَتھ منٛز، یہِ تہِ پِگلیٛاو۔ وۄنۍ ترٛاوو یِہوٚے آب یَتھ منٛز، شیرو اَمے سۭتۍ مٔنٛڈِتھ۔ ہُتھ پٲٹھۍ ترٛٲوزیو نہٕ تُہۍ کھنٛڈ سرٛوٗنٛٹُے کینٛہہ، کھنٛڈ گژھِ ترٛاوُن آبَس منٛز۔ کھنٛڈ چھُ پَتہٕ آبَس منٛز پِگلان، سُے آب گژھِ ٲٹِس منٛز یوٗز کَرُن۔ پَتہٕ چھُ یہِ پانَے اَتھ کھنٛڈ گژھان سٲرسٕے۔ وۄنۍ کانٛہہ اگر نہٕ أسۍ آبَس منٛز کھنٛڈ ترٛاوو کینٛہہ، أسۍ ترٛاوو یِتھ پٲٹھۍ، تِتھ پٲٹھۍ تہِ ہیٚکہِ گٔژھِتھ اَصٕل، مگر مےٚ چھُنہٕ تِتھ پٲٹھۍ زانٛہہ یوٗز کوٚرمُت، بہٕ چھَس یِتھَے پٲٹھۍ یوٗز کَران۔ اس لیے چھَس بہٕ پنٕنۍ ویٖوٲرسَن وَنان، ییٚلہِ تہِ یاجہِ بَنٲیِو، یِتھَے پٲٹھۍ ٲسِو کھنٛڈ ترٛاوان آبَس منٛز، پَتہٕ ٲسِو ٲٹِس منٛز یوٗز کَران، پَتہٕ وٕچھِو تُہۍ کھنٛڈٕ یاجَن کوٗتاہ مَزٕ چھُ لَگان، یِمَن چھُ واریاہ اَصٕل مَزٕ لَگان۔ وۄنۍ مۄکلو مےٚ یہِ اوٹ تہِ جُرٲیِتھ اَصٕل پٲٹھۍ۔ وۄنۍ چھِ کَمی کَمی اوٹ نیُن، بَناوُن چھُ اَتھ پیار ہیوٗ لۄکُٹ، تَمہِ پَتہٕ چھُ اَتھ گول بَناوُن۔ کَمی کَمی اوٹ نیٖزیو، کیٛازِ نَتہٕ چھِ یاجہِ موٚٹ گژھان، سۄ چھِ روزان منٛزٕ پَتہٕ نیٖجی، سۄ چھِنہٕ پَتہٕ اَصٕل پٲٹھۍ پاکھ یِوان کینٛہہ، تَلنہٕ چھَنہٕ اَصٕل پٲٹھۍ یِوان کینٛہہ۔ کوٗشِش گژھِ کَرُن پیار لۄکٹُے بَناوُن۔ مےٚ بَنوو لۄکٹُے لۄکٹُے پیار، أڑۍ چھِ زیادٕ بٔڑۍ بَناوان۔ وۄنۍ چھِ اَتھ منٛزٕ اَصٕل پٲٹھۍ زَدٕ ہیوٗ کَرُن، پَتہٕ چھِ أنٛدۍ أنٛدۍ اَتھ یہِ گول ہیوٗ بَناوُن، پَتہٕ چھِ اَتھ پانَے یاجہِ بَنان۔ بیٚیہِ مطلب، یہِ چھُنہٕ ضروٗری کہِ تُہۍ کیٛاہ دِیِو یاجَن یِہوٚے شیپ، تُہۍ ہیٚکِو کانٛہہ تہِ شیپ دِتھ، یُس تہِ تۄہہِ پَتہ آسیو، سُے شیپ ہیٚکِو تُہۍ اَتھ دِتھ۔ فی الحال بَنٲو مےٚ گۄڈٕ بسم اللہ کٔرِتھ اَکھ یاج، یِتھَے پٲٹھۍ بَناوٕ بہٕ سارے یاجہِ یِتھَے پٲٹھۍ۔ پَتہٕ شیرو یِم اَکے ساتہٕ فرٛاے کٔرِتھ، کیٛازِ پَتہٕ چھِ دانَس تَل اَتھٕ تہِ یِوان لِتھوُن۔ أڑۍ چھِ وَنان، وۄنۍ بَناوو زٕ ژور یاجہِ تہٕ یِم شیرو فرٛاے کٔرِتھ، پَتہٕ کَرو سۭتۍ سۭتۍ، مگر تہِ گژھِ نہٕ کَرُن کینٛہہ۔ اگر دانَس پٮ۪ٹھ آسَن بَناونہِ، گۄڈٕ گژھن سارے یاجہِ بَناوٕنۍ، پَتہٕ گژھِ دانہٕ زالُن، کیٛازِ پَتہٕ چھِ یِوان دانَس تَل تھوڑا بہت اَتھٕ تہِ لِتھوُن۔ یَپٲرۍ کِنۍ کوٚر مےٚ رٔگۍ بَٹھ تہِ یَتھ۔ اوٚکژورَس زول مےٚ آز نار، اَسہِ چھُ سایڈَس سایڈَس چھُ اَتھ بیٚیہِ اَکھ دامبُر تہِ۔ مےٚ چھُ اَکُے گاگہٕ ضوٚرَتھ تہٕ اِسلیے زالہٕ بہٕ اوٚکژورسٕے نار۔ وۄنۍ کیٛاہ چھِ وَنان، دٔز اَصٕل پٲٹھۍ ۂر تہِ، دان تہِ چھِ اَصٕل پٲٹھۍ دَزان۔ وۄنۍ تھاوو اَتھ پٮ۪ٹھ کَرٲے۔ یَپٲرۍ کِنۍ چھِ دان تہِ، تۄہہِ آسیو باسان سورُے کینٛہہ چھُ اَسہِ ییٚتی۔ اُکژوٗرسٕے زول مےٚ نار، تہٕ کیٛازِ مےٚ چھِ أکِس سایڈٕ یَج کَرٕنۍ تیار۔ اگر مےٚ بیٚیہِ آسہِ ہے کینٛہہ رَنُن، تیٚلہِ زالہٕ ہا بہٕ ہُہ ہیوٗ دان یَتھ زٕ چوٗلہٕ چھِ۔ وۄنۍ گٔے یَپٲرۍ کِنۍ اَصٕل پٲٹھۍ ۂر تہِ سٹاٹ۔ اَتھ پٮ۪ٹھ تھاوو وۄنۍ کَرٲے، ییٖتِس کالَس سُہ خۄشِک گژھِ۔ تیٖل تہِ چھُ شاید مۄکلیومُت، دارا تیٖل چھُ مۄکلیومُت، تہٕ وۄنۍ وٕچھو، تیٚلہِ چھُ بیٛاکھ کین اوپُن کَرُن۔ وۄنۍ تھوٚو مےٚ ییٖتِس کالَس کَرٲے یَتھ پٮ۪ٹھ، یہِ گژھِ خۄشِک۔ یَتھ کینَس منٛز چھِ کٔمی، تیٚلہِ اوٚڑ کِلوٗ کھنٛڈ چھُ، یُتُے لَگہِ ہے ویسے۔ یِمَن گژھِ اصلی زیادَے تیٖل آسُن، ییٚلہِ یِمَن زیادٕ تیٖل چھُ آسان، تیٚلہِ چھُ یِم اَصٕل فرٛاے گژھان۔ وۄنۍ چھِ اَتھ منٛز بیٚیہِ تیٖل اوٚڑ، اوٚڑ ترٛووُم یَتھ لۄکٹِس ٹوٗرِس منٛز، مگر مےٚ چھُ دوٚیِم کین تہِ کَرُن یوٗز۔ اَتھ تہِ تُلہٕ بہٕ یہِ پیک تھوٚد تہٕ نِمہٕ بہٕ نٮ۪بَر کُن، یا ترٛاوٕ بہٕ اَمہِ کُے تیٖل۔ ٲسِن ہُہ ٹوٗرسٕے منٛز تہٕ ییٚمہِ کُے تیٖل کَرٕ بہٕ یوٗز۔ یوٗتاہ یِمَن تیٖل اَصٕل آسہِ، تیوٗتاہ چھِ یِم اَصٕل فرٛاے گژھان۔ بیٚیہِ چھِ أسۍ یَج زیادٕ پَہَن کرٛسپی بَناوان، أسۍ چھِنہٕ نرم تھاوان کِہیٖنۍ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ ترٛوو مےٚ یَتھ کَرایہِ منٛز یَپٲرۍ کِنۍ تیٖل تہِ، یوٚتام تیٖل اَصٕل پٲٹھۍ گرم گژھِ تہٕ تۄہہِ ہاومو بہٕ مےٚ کۭژاہ یَجہِ بَنایہِ۔ یِم بَنایہِ مےٚ یَتھ باٹہِ منٛز تہِ چھِ اَجہِ، بیٚیہِ چھِ یَتھ مَجمَس منٛز تہِ اَجہِ۔ یِم چھِ ڈبل ڈبل تھایمَژٕ مےٚ اَتھ پٮ۪ٹھ، یِم چھِنہٕ لٲرِتھ گژھان کینٛہہ، کیٛازِ یہِ چھُ توٚملہٕ اوٹ۔ توٚملہٕ ٲٹِس سۭتۍ چھِنہٕ یَج لٲرِتھ گژھان بِلکُل کِہیٖنۍ، یہِ چھِ روزان یَلَے۔ اگر معموٗلی آسہِ تہِ لٲرِتھ گٔمٕژ، مگر اَتھ چھُنہٕ پَرواے آسان کِہیٖنۍ۔ یِم چھِ زٕ زٕ پیٖس تھٲیمٕتۍ مےٚ۔ وۄنۍ کَرو یِم اَصٕل پٲٹھۍ فرٛاے، تیٖل تہِ گوٚو گرم، بسم اللہ کٔرِتھ ترٛاوو یَتھ منٛز۔ ژور ژور، پانٛژھ پانٛژھ ترٛاوو، زیادٕ ترٛاوو نہٕ کینٛہہ، کَمی کَمی چھِ ترٛاوُن، أتۍ چھِ یِم اَصٕل پٲٹھۍ فرٛاے گژھان۔ وَندَس منٛز چھِ زیادٕ یِمَن چیٖزَن ہُنٛد شوق گژھان، گرم گرم کھٮ۪نُک شوق چھُ گژھان، کیٛازِ نیٚبٕرۍ کِنۍ چھِ ٹھنٛڈی آسان۔ اس لیے ووٚنُکھ مےٚ آز گَرِکیو، ژٕ بَناو آز یَج، أسۍ کھٮ۪مو آز نُن چاے سۭتۍ۔ آز کٔر مےٚ تٕہٕنٛزٕے فرمٲیش پوٗرٕ۔ پانَس چھِ مےٚ تیٖژاہ یَج پَسنٛد کینٛہہ، تہٕ پَتہٕ چھَس بہٕ تہِ کھٮ۪وان تھوڑا بہت، زیادٕ نہٕ کینٛہہ، تہٕ معموٗلی چھَس بہٕ تہِ کھٮ۪وان۔ زیادٕ پَہنَس چھَنہٕ نَتہٕ میٛانٮ۪ن گَرِکٮ۪نٕے پَسنٛد۔ تِمنٕے خٲطرٕ چھَس بہٕ زیادٕ، تٕہٕنٛزٕے فرمٲیشہِ چھَس بہٕ زیادٕ پَہنَس پوٗرٕ کَران۔ اَصٕل پٲٹھۍ چھِم پاکہٕ آنہِ فرٛاے کَرنہِ دۄنوَیو طرفہٕ۔ پَتہٕ وٕچھِو تُہۍ یِمَن کوٗتاہ مَزٕ چھُ لَگان۔ یِم چھِ یِمَے ٹوٗرۍ ہی بَنان۔ اگر نہٕ تۄہہِ یہِ شیپ تہِ تَگیو دِنۍ کہِ تُہۍ ہیٚکِو بیٚیہِ تہِ کانٛہہ شیپ دِتھ، مگر یَج ٲسۍزیو گَرِ بَناوان۔ کیٛازِ گَرُک چیٖز چھِ آسان بِنا مِلاوَٹھ، صاف تہٕ پاک پٲٹھۍ چھِ یِوان بَناونہٕ، بیٚیہِ چھِ اَتھ ٹیسٹ تہِ اَصٕل آسان۔ تیٖل تہِ چھِ سورُے آسان تازَے تازٕ، نوٚو نوٚو تیٖل چھِ آسان۔ یہِ چھُنہٕ آسان فرٛاے کٔرۍ کٔرۍ بٕلیک گوٚمُت کینٛہہ، کیٛازِ یہِ چھِ آسان گَرُک تیٖل۔ اَکھ کَرٲے کٔر مےٚ فرٛاے، ماشاء اللہ، تُہۍ وٕچھِو یِم کۭژاہ اَصٕل گٔے۔ وۄزجار کوٗتاہ پھیوٗر یِمَن اَصٕل۔ وۄنۍ کٔرِو باقی تہِ، یِم باقی یَجہِ چھِ، تِم تہِ کَرو یِتھَے پٲٹھۍ فرٛاے۔ وۄنۍ مۄکلایہِ مےٚ یَج تہِ فرٛاے کٔرِتھ۔ وۄنۍ کَرو یَتھ اوٚکژورِس کوٚنٛڈ تہِ اَصٕل پٲٹھۍ۔ اَتھ چھِ یہِ نار منٛز، اَتھ ترٛاوو سُہ، مطلب، سوٗر ترٛاووس وۄنۍ پٮ۪ٹھ، کَمی ترٛاووس، سُرٕ کرٛیٚژھ زٕ ترٛےٚ ترٛاووس پٮ۪ٹھ، پَتہٕ لَگہِ ژیٖرۍ کانٛگرٮ۪ن بَنَس، کانٛگرٮ۪ن ترٛاوو پَتہٕ اَمہِ کُے زٮ۪تہٕ۔ تھوڑا ترٛاووس زیادَے پَہنَس سوٗر پٮ۪ٹھ۔ اگر یہِ دان مےٚ بکار آو، مےٚ بَنایہِ اَتھ پٮ۪ٹھ نیَج، وۄنۍ کیٛازِ تھاوَن بہٕ یہِ یِتھَے پٲٹھۍ؟ کوٗشِش چھِ کَرٕنۍ ہر کانٛہہ چیٖز چھِ صاف تہٕ پاک تھاوُن۔ وۄنۍ کَرو اَتھ کوٚنٛڈ تہِ اَصٕل پٲٹھۍ، پَتہٕ چھِ اَتھ نار تہِ منٛز، اَتھ منٛز تھاوو پَتہٕ آبہٕ مۄنٛجول تھاووس پٮ۪ٹھ، بیٚیہِ تھاوو بٕتھِ تہِ پَتہٕ یہِ دان بنٛد، پَتہٕ لَگہِ یہِ ژیٖرۍ کانٛگرٮ۪ن۔ گۄڈٕنٮ۪تھٕے دِموس پھَش اَصٕل پٲٹھۍ۔ مےٚ چھُ خۄش کَران دان زالُن تہٕ بیٚیہِ دانَس کوٚنٛڈ کَرُن۔ ییٚلہِ گرم دان چھُ آسان، پَتہٕ چھِ أسۍ دانَس کوٚنٛڈ کَران، پَتہٕ چھِ اَمیُک میٚژِ ہُنٛد مُشُک یِوان۔ مےٚ کوٗتاہ خۄش چھُ یہِ مُشُک کَران۔ سٲری چھِنہٕ دان زالان کینٛہہ، خال کانٛہہ کانٛہہ چھِ دان زالان۔ یُس تہِ دان زالان آسہِ، پَتہٕ گژھِ یِتھَے پٲٹھۍ کٔنٛڈۍ پھَش کَرُن دانَس۔ بیٚیہِ چھِ دان زالنَس واریاہ مَزٕ لَگان، تَتھ سِنِس بَتَس چھُ اَصٕل ٹیسٹ آسان۔ وۄنۍ شیرو یَتھ کوٚنٛڈ کٔرِتھ، کوٚنٛڈ مۄکلاو بہٕ یَتھ کٔرِتھ، تَمہِ پَتہٕ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ مےٚ کۭژاہ یَج بَنایہِ تہٕ کرٛسپی بَنایہِ مےٚ کِنہٕ نرم بَنایم۔ سۄ لَگیو تۄہہِ پانَے پَتہ لاسٹَس پٮ۪ٹھ، ییٚلہِ بہٕ یَج اَکھ پھٕٹراو، ییٚلہِ بہٕ اَکھ یَج کھٮ۪مہٕ۔ توٚتام کٔرِو تُہۍ ویٹ۔ توٚتام اگر کانٛہہ میون ویٖڈیو چھُ وٕچھان، بیٚیہِ گژھِ ویٖڈیو وٕچھنہٕ سۭتۍ سۭتۍ ویٖڈیو لایِک تہِ کَرُن، شِیر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، کمنٹ باکسَس منٛز گٔژھۍزیو پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو ضروٗر وَنان۔ ماشاء اللہ، تُہۍ وٕچھِو یہِ کوٗتاہ اَصٕل گوٚو کوٚنٛڈ کٔرِتھ۔ اَتھ تھاوو بٕتھِ یہِ ڈَکَن، ییٚتہِ روزِ اَتھ نار، پٮ۪ٹھٕ تھاوَس آبہٕ مۄنٛجول۔ پَتہٕ بَرو ژیٖرۍ کانٛگرٮ۪ن۔ ماشاء اللہ، تُہۍ وٕچھِو کۭژاہ یَج بَنایہِ مےٚ۔ أکِس دۄن دۄہَن کھٮ۪ن گَرِ، کیٛازِ یِم چھِ سٮ۪ٹھاہ۔ تٕہٕنٛز فرمٲیش گٔے پوٗرٕ، وۄنۍ کِتھ پٲٹھۍ آسہِ کھیوٚن، کِتھ پٲٹھۍ نہٕ آسہِ کھیوٚن، سُہ چھُکھ پَتہٕ پَنٕنۍ مرضی۔ وۄنۍ پھٕٹراو بہٕ فی الحال اَکھ یَج۔ ماشاء اللہ، تۄہہِ آسیو یَجَن ہُنٛد آواز تہِ بوٗزمٕژ، یِم کۭژاہ کرٛسپی چھِ بَنامژٕ مےٚ۔ گَرِکٮ۪ن چھِ کرٛسپی پَسنٛد تہٕ اِسلیے بَنایہِ مےٚ کرٛسپی یہِ۔